جب انسان گناہ کا اعتراف کر کے اپنی زندگی کو آگے لے جانا چاہتا ہے، اللہ تعالیٰ کو وہ پسند ہے۔ میں چھاترو کے نوجوانوں کو یہ کہہ دینا چاہتا ہوں، اس نوجوان کے جذبات اور احساسات آپ کے ساتھ جڑ گئے۔ یہ آج کی بات نہیں ہے۔ میں نے کشتواڑ کے مظلوموں کی آواز پچھلے 3 سے 4 سال اٹھائی ہے۔ میں نے ان علاقوں کی آواز اٹھائی ہے جن علاقوں کی آواز آج تک کہیں پہنچ نہیں پائی۔ آپ سب لوگ جانتے ہوں گے کہ مڑوِ ہُنٛد ناو اوس نہٕ ہٮ۪وان کانٛہہ، وٲڈوُنُک ناو اوس نہٕ ہٮ۪وان کانٛہہ، دَچھنہِ ہُنٛدیُک ناو اوس نہٕ ہٮ۪وان۔ وۄنۍ چھِ ہٮ۪وان سٲری، دَپان وۄنۍ زاو تَتہِ کُس تامَتھ۔ وۄنۍ اگر نہٕ ہٮ۪مو، وۄنۍ چھَس ہِشی کَتھا۔ اَتہِ گژھن سٲری شیخ ظفرَس کُن۔ میں چھاترو اور مغل میدان اور بانزوا کے لوگوں کو یہ کہہ دینا چاہتا ہوں، مےٚ کٔرِو تُہۍ یَپٲرۍ کِنۍ سپورٹ۔ مڑوَ وڑوَنَس منٛز چھِ مےٚ تیٖژ پَنٕنۍ آواز 3 ؤرِیَن پٮ۪ٹھ دِژمٕژ۔ وہ لوگ مجھے مایوس، مجھے یقین ہے اللہ کی ذات پر جس نے مجھے اپنے قرآن میں کہا کہ اے نوجوان اٹھ، مظلوموں کی آواز بن اور مظلوموں کے ساتھ دیوار بن کے کھڑا ہو جا۔ میں نے وہ کام کیا۔ کل ناکامی اگر مجھے وہاں سے ہاتھ آتی ہے، میں شکوہ بھی اللہ تعالیٰ سے ہی کروں گا۔ اور مجھے یقین ہے، اللہ تعالیٰ قرآن میں کہتا ہے، اے میرے بندے، اٹھ کھڑا ہو جا مظلوم کے خلاف، کھڑا ہو جا۔ لیکن یاد رکھنا، کھڑا ہونا ہی صرف کافی نہیں ہے، کھڑا ہونا ہی صرف کافی، ایماندار ہونا ہی صرف کافی نہیں ہے۔ ییٚتہِ چھِ واریاہ ایماندار مگر گری، ییٚتہِ چھِ واریاہ عٲلِم مگر گری۔ ملا کی اذان اور مجاہد کی اذان اور۔ یہ تھٲیزیو میٲنۍ کتھ یاد، اس دیش میں لگتا ہے عدالت نہیں ہوتی جس دیش میں انسانوں کی حفاظت نہیں ہوتی اور مخلوق خدا جب کسی مصیبت میں ہو پھنسی، مخلوق خدا جب کسی مصیبت میں ہو پھنسی، سجدے میں پڑے رہنے کو عبادت نہیں کہتے۔ یہ حقیقت ہے، نکلو اپنے گھروں سے۔ بے ایمان کا مقابلہ کیے بغیر بے ایمان کو ہرانا چاہتے ہو؟ یہ کیسے ممکن ہے؟ اہن حض، تُہۍ ؤنِو مےٚ تانۍ، تُہۍ چھِو چاہان یَتھ دٔریاوَس تامَتھ واتُن، چلنا تو ضروری ہے نا۔ کوئی معجزہ تو ہونے والا ہے نہیں، تمہیں اٹھا کر اللہ تعالیٰ سیدھا ڈال دے گا دریا میں۔ اللہ تعالیٰ نے ٹانگیں دی ہیں، تمہیں جانا ہوگا، تمہیں لڑنا ہوگا ان ظالموں کے خلاف جنہوں نے تمہارے اوپر ظلم کیے۔ آؤ، آج یہاں سے میں اس منچ سے کہتا ہوں، عام آدمی پارٹی، پارٹی چلتی رہتی ہیں، چلتی رہیں گی، لیکن عام آدمی پارٹی بے داغ ہے جموں کشمیر میں۔ اس بات کا اعتراف کرو این سی اور پی ڈی پی کے لوگوں، عام آدمی پارٹی بے داغ ہے، اس بات کا اعتراف سروڑی صاحب کرو۔ دپان 370 فٹ، یہِ پھٹرو کیجریوالٕنۍ ٹویٹن۔ دپان 370 فٹ یتھ دیُت ووٹ کیجریوالن۔ افسوس، 70 ؤرین ہٕنٛز حکوٗمت کرن وٲلۍ دپان یہِ پھٹرو ٹویٹن۔ یہ ٹویٹ نے توڑا۔ ادٕ محبوبہ جی، آپ مجھے بتاؤ، پھر تمہارا ایجنڈا آف الائنس میں جو لکھا تھا کہ we will strengthen 370 in Jammu and Kashmir، ژےٚ کیٛاہ کوٚرُتھ 36 رٮ۪تن پاورس منٛز؟ صرف راجناتھ جی، راجناتھ جی، تٔمۍ کوٚر محبوبہ جی، محبوبہ جی۔ یُتُے کوٚروا 36 رٮ۪تن؟ دپان میں جھکی نہیں، جھکی نہیں۔ یہ کتنا سچ ہے، جموں کشمیر کی عوام جانتی ہے۔ ہاں، آز کل چھِ تِم گژھان ریلی کران۔ اسہِ گام کٮ۪ن لُکن چھِ اکھ عادت، اسہِ اگر جے سی بی مشین تہِ گٔے کھڑا، 200 نفر گٔے کھڑا تتٮ۪تھ۔ مگر تِم چھِو نہٕ پی ڈی پی وٲلۍ حقیقتن منٛز، تِم چھِو نہٕ این سی تہٕ بی جے پی وٲلۍ۔ خدا کی قسم کھا کے کہتا ہوں، میں نے دیکھا N C, P D P, B J پی، کانگریس والے رات کو بڑے بڑے ہوٹلوں میں بریانی ساتھ میں کھا رہے ہوتے ہیں۔ یہ غریب سُنٛد، مےٚ چھُ مول ٹیچر، غریب تہِ ہیٚکہِ نہٕ پننِس پانس ؤنِتھ، مےٚ چھُ اللہ تعالیٰ ہن تعلیٖم دِژمٕژ۔ میں نے بڑی بڑی یونیورسٹیز میں تعلیم حاصل کی، میں غریب نہیں ہوں۔ أسۍ چھِ لاگان ودُن، أسۍ چھِو غریٖب، غریٖب مٲرِکھ۔ اہنو مارِنو نا، اَنہِ گٔٹۍ کُس چھُ کران سودا ووٹس؟ اَنہِ گٔٹۍ کُس چھُ گژھان سروٗڑی صٲبس سۭتۍ؟ خدا رسول کُس چھُ کران سروٗڑی صٲبس سۭتۍ؟ مےٚ نِش چھِ اکھ آڈیو، تتھ منٛز چھُ ونان سروٗڑی صٲب، یہِ پٔکِو، پٔکِو برونٛٹھ، پٔکِو برونٛٹھ، خبر کہندِ آسہِ ہن۔ کَٹھ، تِمن ٲس پَے کَٹھ چھُ لٔگِتھ رَنان چھُ، تَتٮ۪تھ چھُ کُک تہِ، تٔمِس تہِ چھِ 500، مارنہٕ وٲلِس تہِ چھِ 500۔ اَتے ڈنگا ڈنگا تہِ چھُ پاتھن، تی چھا؟ تہٕ دَپان چھُکھ، پٔکِو، پٔکِو برونٛٹھ پَہمَتھ۔ آڈیو چھےٚ، ویٖڈیو وٕچھاو، بُتھ وٕچھاو، نوٗرانی چہرہ۔ ہاں، کارا کُلی لاگنہٕ سۭتۍ چھُنہٕ کانٛہہ مومِن بَنان۔ تَتھ چھُ پٮ۪وان مومِن سُنٛد کِردار پیش کَرُن۔ اور خدا رسول چھُنہٕ لیڈر ہاوان لُکن۔ ژٕ وَن لُکن، مےٚ کٔروٕ کٲم تہٕ دِیِو ووٹ۔ اگر کٔرٕم نہٕ مےٚ ژھٕنِو نٮ۪بر کٔڑِتھ۔ زبردستی ٲسۍزیو نہٕ قومس مسلط گژھان کینٛہہ۔ اللہ تعالیٰ قرآن میں کہتا ہے کہ اس لیڈر پہ لعنت جو زبردستی میری مخلوق پہ مسلط ہو۔ خدا رسول کرنَے کرنَے مہ گٔژھِو یِمن لُکن مسلط پٮ۪ٹھٕ۔ پونٛسہٕ دِتھ مہ ہیٚیِو ووٹ۔ اور پونٛسہٕ یُس گڑن، یُس تۄہہِ پونٛسہٕ دِتھ آز بعد ووٹ نِنٕچ کوٗشِش کَرِوٕ، تٔمِس لٔیِنس تہٕ فرعونس دِزن ووٹ۔ وہ آج تمہارے ووٹ کو خریدے گا، کل تمہارے مستقبل کو، تمہارے بچوں کو بیچے گا۔ انہوں نے وہی تو کیا۔ یِہوٚے چھُس بہٕ وَنان، اَدٕ کیٛازِ چھُس بہٕ تلوار کی دھار پر؟ پھر کیوں میں تلوار کی دھار پر ہوں؟ کیونکہ میں سچ بولتا ہوں، مجھے جھوٹ پسند نہیں ہے۔ میری ضمیر میں وہ ہضم ہی نہیں بات ہوتی ہے۔ بہٕ پکا یِمن پتہٕ پتہٕ۔ سرور صٲب اوس کوٗشِش کران۔ ییٚلہِ ڈی ڈی سی، تۄہہِ تہِ آسِوٕ فوٹو اکھ وٕچھمُت سرور صٲبس ہے میون۔ دوٚپمُت آسِوٕ، اب یہِ تہِ گوٚو اوٗرۍ یارا، مایوٗس آسِو گٔمٕتۍ۔ اس کی اپنی سوچ، میری اپنی سوچ۔ آپ سمجھ رہے ہیں؟ حضور پاک صلی اللہ علیہ وسلم کے بھی بڑے بڑے ظالموں کے خلاف قوم کی بہتری کے لیے مفاہمت ہوئی ہے اور قوم کی بہتری کے لیے معاہدے ہوئے۔ صلح حدیبیہ کا آپ نے واقعہ پڑھا ہوگا، مفتی صاحب بھی ہمارے پاس ہیں۔ اسہِ وَنہِ مفتی کہِ سٲنِس قومس کور چھُ گژھُن۔ اسہِ وَنہِ نہٕ سرور صٲب تہٕ سجاد صٲب، گونسال امام چھِنہٕ ضروٗرت اسہِ۔ ہمیں ایسے امام چاہیے جو دین کو سمجھنے والے ہوں۔ ہمیں ایسے رہبر چاہیے جو دین کی سمجھ رکھتے ہوں۔ ہمیں ایسے لوگ چاہیے جو عوام کی خاطر اپنی زندگیوں کو خطرے میں ڈالنے والے ہوں۔ یہ دپان، مےٚ پرُژھ اورٕ یِونہِ واریاہن، اب چھاترو کے ساتھ اب جڑ گئے، کینٛہہ ؤنۍ دپنو، اب وۄنۍ آز تام کیٛازِ ووٚنوٕ نہٕ چھاترو، وۄنۍ چھُس ووٹ۔ اہن، یہِ چھُ رِشتہٕ۔ مےٚ تۄہہِ ووٹُک رِشتہٕ، تۄہہِ مےٚ سۭتۍ کامہِ ہُنٛد رِشتہٕ۔ اور تَمہِ کھۄتہٕ تہِ بہتریٖن رِشتہٕ چھُ اِنصاف۔ یِم نہٕ سُہ کران چھِ پتہٕ، تِمن چھُ رِشتہٕ پھُٹان۔ ییٚتہِ چھِ خاندٲنی خاندارس نِش الگ گژھان۔ تہٕ تُہۍ کیٛازِ چھِو سرور صٲب تھوٚمُت وٕنہِ تہِ کلس پٮ۪ٹھٕے بیٚہنٲیِتھ؟ ییٖژاہ بے وفٲیی کٔرنیو، وٕنہِ تہِ چھُوا کلس پٮ۪ٹھٕے؟ آو مل کر۔ یِم چھِ یا ہارنس پٮ۪ٹھ یِن بی جے پی وٲلۍ، تانۍ اَنن مودی جی یس۔ یا سرور صٲب ہارنس پٮ۪ٹھ یی، تانۍ اَنن آزاد صٲبس۔ یِتھ کٔنۍ، یِتھ کٔنۍ۔ آزاد صٲبا، مہ کر یہِ غلطی۔ آزاد صاحب کو میں اس پروگرام کے مادھیم سے یہ کہہ دینا چاہتا ہوں کہ آزاد صاحب، بہت سپورٹ کیا آپ نے سجاد صاحب کی اور یہاں سروڑی صاحب کی۔ یِمو لٲجہِ داندٕ ہاوڑ، یپٲرۍ کٔرِکھ دچھن مڑوا وڑوَن تباہ تہٕ یپٲرۍ کوٚرُکھ چھاترو سب ڈویژن تباہ۔ اکھ داند لوگُکھ ییٚتہِ، ییٚمۍ سٕنٛز سٲنۍ مِس تہِ تُلِتھ۔ یِم لٔگۍ وانہِ أچھ، وانہِ اوس لاگُن یِہوٚے۔ حقیٖقت چھا پوٚز چھا اَپُز؟ اہن حظ، تُہۍ ؤنِو مےٚ، دَپان چھُ آر ٹی ماسٹرن کۄکٕر أنۍزیو۔ یہ اخلاقی طور، یہ طریقہ ہے؟ آپ کس قوم کی بات کرتے ہیں؟ یُس ٹیچر مہذب پروفیشنس منٛز چھُ آسان، یُس استاد أکِس قومس چھُ بناوان، جس استاد کو کہا گیا یہ نیشن بلڈر ہے، تٔمِس ونان چھُ سون سرور صٲب کۄکٕر أنۍزیو۔ دپان چھُ، سکول دِتوٕ مےٚ سرور صاحب، آج تک ان لوگوں کو شاید کوئی بول نہیں سکتا تھا کہ یہِ کُس چھُ دِوان یہِ سکول۔ یہ ایک سکیم ہے، یہِ تھوڑا چھاتروسٕے ہوت پاتھِ۔ اَسہِ تہِ چھِ ونان مَڑِ یِمن این سی وٲلۍ، دَپان، یہِ دیُت سجاد صٲبن۔ مےٚ دوٚپُکھ، ہوتو کوٗتاہ ٹارٕ ؤنِو۔ کُنہِ نہٕ کُنہِ دۄہ چھُ پوٚز وَنَن وول تہِ نیران، سُہ چھُ کانٛہہ پنٛنٮ۪ن لُکَن باخبر کران۔ بے خبر قوم کو باخبر کرنے آئے ہیں، ہندو اور مسلمان کو ایک کرنے آئے ہیں، اور چند لٹیروں کے ہاتھوں میں جو سیاست سونپی گئی ہے، اس کو ان سے چھین کر بہترین نمائندگی کو جنم دینا چاہتے ہیں۔ چھاترو، تُہۍ چھِو وٕنکیٚنَس نفر 100 ییٚتہِ جمع، خدا کی قسم کھا کے کہتا ہوں، وۄنۍ کھیٚیہِ سروڑی صٲب اینزِٹ ٹیبلِٹ۔ نشہ چھُکھ نا لوٚگمُت کُرسی ہُنٛد؟ اہنو، کٲنٛسہِ لوٚگ شرابُک نشہ تہٕ چھُنہٕ ہٮ۪کان تَمہِ ورٲے روٗزِتھ۔ کٲنٛسہِ لوٚگ سگریٹُک نشہ تہٕ روزدٔری منٛز ژھٹہٕ ژھٹہٕ آسان کران۔ کٲنٛسہِ لوٚگ سیاستس منٛز یُتھ پونٛسہٕ کماونُک نشہ۔ ییٚتہِ تُہنٛدِس چھاتروَس منٛز ہایر سیکنڈری پٔکِن یا مہٕ پٔکِن، سروڑ صٲبُن کرٛشر گژھِ پکُن۔ مگر سروڑ صٲبُن کرٛشر گژھِ پکُن۔ ہایر سیکنڈری منٛز ٲسۍ تنٕے سٹاف، بیٚیہِ ما ٲسم۔ بہٕ چھُس ڈی ڈی سی، تۄہہِ چھو پَے مےٚ کۭژاہ اپوزیشن کٔر یِمو، زن چھُس بہٕ پرایم منسٹر۔ مگر یِم ٲسۍ منتری، آر اینڈ بی منتری۔ تُہۍ چھُوا ییٚتہِ بس سٹینڈ مےٚ وٕچھنُکُے؟ بس سٹینڈ چھُوا؟ بس سٹینڈ چھُو نہٕ، آر اینڈ بی منتری ووت وۄنۍ۔ بجلی چھنہٕ مَڑِ وڑوَن کُنے، سنیل شرما چھُ پاور منتری۔ یُس گڑھن یِمن برونٛٹھ چھُنہ بُلاوان۔ جناب، ہمارے ساتھ اس وقت جڑے ہیں ایکس پاور منتری۔ عزت چھُ تیوٗتاہ دِوان۔ بیٛاکھ دَپہِ، یِمو آسہِ بَڑٕ طے کوٚرمُت، یِمو ہیوٚک نہٕ اَکھ پول تہِ سیوٚد کٔرِتھ، مگر پاور منتری کیٛاہ وَنوس، گٔے اَسہِ پٮ۪ٹھ مسلط۔ بیٛاکھ چھُ سجاد صٲب ہوم منسٹر روٗدمُت، بھرتی کرنووُکھ نہٕ کُنہِ، تِمن گٔے شک ہوم منسٹر گوٚو گرے بِہُن اور تِم بیٖٹھۍ گرے۔ بوٗزوا؟ یہ پھر جب 5 سال گھر بیٹھتے تھے، چھٹے سال میں ان کو آسان راستہ ہے، جس راستے پہ یہ چل کر اپنی سیاست کو پھر زندہ کرتے ہیں۔ یہِ تھٲیزیو میٲنۍ کتھ یاد، سۄ سیاست چھَوٕ بٹہٕ تہٕ مسلمان لڑٲے۔ کشتواڑ کٮ۪ن بٹہٕ تہٕ مسلمانن چھِ میٲنۍ اپیل، ہسپتالس منٛز مٔرِو تیٖتِس، ییٖتِس نہٕ تُہۍ یہِ بٹہٕ تہٕ مسلمان لڑٲے ختم۔ تُہنٛدٮ۪ن سکوٗلن منٛز ٹیٖچر تیٖتِس یی نہٕ کینٛہہ، تُہُنٛد بچہٕ پرِ نہٕ کینٛہہ، ییٖتِس نہٕ تُہۍ بٹہٕ تہٕ مسلمان لڑٲے ختم کٔرِو کشتواڑس منٛز۔ کشتواڑ ٹاونس منٛز اکہِ سایڈٕ کُلیٖد سایڈٕ نیران بٹہٕ جوڑا، بیٚیہِ سایڈٕ نیران ہیرٕ بس سٹینڈ پٮ۪ٹھ مسلمان جوڑا۔ اکھ ونان بم بم بولے، بیٛاکھ ونان جے شری رام، بیٛاکھ ونان نعرہ تکبیر۔ چھاتروس منٛز چھُ آسان مسلمان نٲرۍ وُٹھان، آز ہاو کٲفرن بہٕ، آز تارکھ فِکرِ۔ تِتھَے کٔنۍ چھُ ہورٕ نیران پاڈرِ منٛز بٹہٕ، آز ہاو بہٕ کٹب اللہن۔ ارے، اس سے کچھ نہیں ہونے والا، کوئی کسی کو نہیں مار سکتا۔ تمہارے بچے جب غریب رہیں گے تو تم مارے جاؤ گے، تمہارے بچے جب تعلیم سے محروم رہیں گے تو تم تب مارے جاؤ گے۔ کوئی مسلمان ہندو کو نہیں مار سکتا، کوئی ہندو مسلمان کو مار نہیں سکتا۔ جب تک نہ آپ کے پاس تعلیم ہو، تب تک تمہیں سب مار سکتے ہیں۔ اٹھو، کھڑے ہو جاؤ، اس نوجوان کا ساتھ دو، اس کارواں کا ساتھ دو۔ جموں کشمیر میں بدلاؤ کا نعرہ ہم نے دیا، ہم چل پڑے اس راستے میں۔ ہمیں آندھیوں سے لڑنا پڑے، لڑ پڑیں گے۔ ہمیں طوفانوں سے ٹکرانا پڑے گا، ٹکرائیں گے۔ ہمیں دریاؤں میں گزر کر جانا ہوگا، گزر جائیں گے۔ سوئمنگ آتی بھی نہیں ہوگی، تب بھی کودیں گے۔ خطروں کے کھلاڑی بن کر ایک دن جموں کشمیر میں بہتری لائیں گے۔ اور یہ دپان باس، مےٚ پرٛژھُکھ، مےٚ دوٚپُکھ، تُہۍ ؤنۍتو مےٚ، تام کانٛہہ نفر چھُ درٛامُت تیُتھ تہِ، ییٚمۍ تھوڑا بہت ناو آسہِ کمومُت، زانہِ رۄب، زانہِ پاک پروردگار، کہِ یِمو مےٚ وُنِس تام ووٚن، دوٚپُکھ، ییٚتہِ ٲسۍ کٕم تام شابان صٲب وانی۔ دَپان، تِم ٲسۍ مٕتۍ چھِ نیک واریاہ، کران ٲسۍ مٕتۍ چھِ لُکن خدمت۔ تَمہِ پَتہٕ سکندر صٲب، کیٛاہ ناو چھُ؟ ملک، آ، ملک۔ دَپان، تِمو تہِ چھُ واریاہ خدمات انجام دِتمٕتۍ۔ اگر آپ اچھا کرو گے، نام اچھا ہی نکلے گا۔ ہاں، انسانس چھُ 100% پیور روزُن مشکل گژھان۔ یہاں کچھ تو گناہ دوڑ دوڑ کر آتے ہیں۔ ظفر اللہ کراو نالمُت۔ رۄپیہِ دِژہم، بہٕ گوس نہٕ اور۔ دوٚپہم، الزام لگہم، بہٕ گوس نہٕ، جُکیوس نہٕ، ڈریوس نہٕ، بِکیوس نہٕ کینٛہہ۔ الزام لگتے جائیں۔ حضرت ابراہیم نے حق کی آواز اٹھائی، نمرود نے الاؤ جلایا۔ نمرود کے الاؤ جب جلا تو ایک چڑیا اٹھی اور چڑیا اپنی چونچ میں پانی کی بوند لے کر اس میں ڈالنا چاہتی تھی، اور یِم باقی آئس، تو بجھائے گی، تو بجھائے گی اس الاؤ کو، نمرود کا الاؤ تو بجھائے گی یہ چڑیا۔ لٔگِس مذاق کران یِتھ کٔنۍ مےٚ ٲسۍ گۄڈَے گۄڈَے کران این سی وٲلۍ مَڑِ منٛز، دَپان، درٛاو گۄڈٕ ماسٹرن وۄنۍ، خبر کیٛاہ کرِ وۄنۍ۔ اور اکھ وقت واو، یہِ بنیو علاقُک نیٚچو۔ بہٕ اوسُس نہٕ حٲج صٲبنٕے نیٚچو ہوت پتہٕ۔ علاقن چُنُس بہٕ، علاقن زینرووُس بہٕ 2408 ووٹو سۭتۍ۔ نیشنل کانفرنسس ووٚن، ہم نے نیشنل کانفرنس کو بولا، نہ، تُہۍ کیٛازِ چھِو نہٕ ریلی کڑان؟ دَپان، 370 چھُ گوٚمُت اَسہِ تہٕ اَسہِ چھُ ماتم۔ مےٚ دوٚپُکھ، اچھا، یِم چھِ واریاہ نیک تیٚلہِ اَدٕ۔ کینٛژھے دُہۍ بعد اوس تٔمۍ سٕے کینڈِڈیٹس بٲیِس خانٛدر، تَتہِ اوس ڈی جے بجان۔ مےٚ دوٚپُکھ، نو، 370 آو واپس، تُہۍ چھِو نہ ماتم وۄنۍ آز۔ اصل منٛز درٛایکھ نہٕ لُکٕے۔ جب کردار غلط ہو، جب انداز غلط ہو، جب نیت میں کھوٹ ہو، یوں ہی نہیں چلے گا زمانہ کسی کے ساتھ، یوں ہی نہیں چلے گا زمانہ۔ نیت بھی تو صاف ہونی چاہیے نیتا گیری کے ساتھ۔ وۄنۍ پرٛزناوِ نہٕ۔ خیر، ٹایم کوٗتاہ گوٚو؟ اور وۄنۍ چھُس بہٕ، اچھا، خیر، یہِ چھُ لاوا۔ مےٚ ووٚنوٕ تۄہہِ گۄڈَے کہِ اَکھ وقتا چھُ آسان، ییٚلہِ موٹیویشنٕچ ضروٗرت چھِ آسان۔ اگر تُہۍ بس، تُہۍ ؤنِو قرآن، بیٚیہِ مانان چھا قرآنِ مجیدس سۭتۍ بٔڑ ٹینشن۔ قرآنِ مجیدُک قسم، یہِ اوس یہِ راتھ بی جے پی والٮ۪ن سۭتۍ۔ تُہۍ چھِو یار برابر تُلان قرآن تہِ۔ اَسہِ ٲسۍ مَڑِ منٛز پانٛژھ شےٚ بی جے پی ہِنٛدۍ نمروٗد زامٕتۍ۔ تِمو کوٚر قرآن باغس منٛز عیٖد گاہس منٛز، دوٚپُکھ، "أسۍ لڑو نہٕ الیکشن"، علاقن کوٚر بایکاٹ۔ تِمو ترٛوو ژوٗرِ پتہٕ ووٹ، ان اپوزڈ زیٖنۍ۔ تۄہہِ آسِوٕ کُنہِ باسان بی جے پی وٲلۍ چھِ مَڑِ تہِ وٲتۍمٕتۍ، شےٚ سرپنچ چھِ تِمن۔ اہن حظ، ژوٗر کٔرِتھ کیٛاہ، کُس ہیٚکہِ نہٕ پراپرٹی کمٲیِتھ؟ خون پسینے سے کوئی ہی کما سکتا۔ ہم نے محنت کی، 2408 ووٹوں سے ان کو ہرایا۔ تِمو کٔر ژوٗر، تِمو ووٹٕے نہٕ کُنہِ زیٖنۍ۔ یہِ ہیٚکہِ کانٛہہ تہِ کٔرِتھ۔ ژوٗر ہیٚکِو تُہۍ تہِ کٔرِتھ۔ حساب چھُو تَتے مگر۔ سُہ ترٛایوٕ نہٕ پَتہٕ۔ نہ دٔپِو تَتی وٕ سُہ روٗدۍ سا، دٔپِو، "اے، یہ میرا بندہ ہے"، تَتہِ چھُنہٕ بندہ وندہ۔ وہاں بندہ اسی کا وہی ہے جو ایماندار ہوگا۔ اور اگر آپ اس کے بندے بننا چاہتے ہو تو ایماندار بنو۔ اگر سُہ روٗدۍ صٲبٕنۍ بندٕ چھُو بنُن چاہان تہٕ یِمن مکان دِوان دِل سرکار، وہ ہمارا ٹیکس ہے وہ۔ سُہ روٗدۍ صٲب کرن گۄڈے فون افسرن، "ژلا اتہِ وٕچھ کریم کاکُن نمبر، ناو چھا، شفیُن چھا، غفارُن چھا؟" پتہٕ کرن شامس فون، "مےٚ تھاونوو چون مکان۔" نہ، سُے گۄڈے اوس آمُت۔ ژٕ کیٛازِ ٹارٕ ونان وۄنۍ؟ حقیقت ہے یہ۔ اسہِ چھُ، چاہے کسی بھی ہندو قوم کو اگر ہندو لیڈر چاہیے، پہلے ان کو دیکھو کہ کیا وہ ایماندار بھی ہے۔ اگر مسلمانوں کو مسلمان لیڈر چاہیے، پہلے یہ تو دیکھو کہ وہ ایماندار تو ہے۔ ہاں، کرشر لٲگِکھ، اربن منٛز چھےٚ پراپرٹی، سورُے مغل میدان چھاترو رلٲیِتھ۔ کٔرِو تُہۍ ٹوٹل مکانن کوتو بنیو، زٔمیٖنس کوتو بنیو، پتہٕ ترٛٲیِو تُہۍ سُرُرۍ صٲبٕنۍ پراپرٹی، برابر نیرِوٕ۔ دَپان، یہِ چھُ واریاہ قداور لیڈر۔ قد چھُس، مےٚ چھُ ژھوٚٹ پہمتھ۔ مگر میری سوچ کو آپ دیکھ لینا۔ اور یاد تھٲیزیو، وۄنۍ تھکرٲیِم۔ آز چھُس بہٕ 30 وُہُر، 29 وُہُر۔ کینٛہہ آسن ونان، دپان، یِمو چھُو مَڑیو واریاہ بیکوٲرڈ، یہِ دیٖوٕ سورُے تٔمِسٕے۔ یہِ تہِ چھُ آسان اکھ دُکانن پٮ۪ٹھ، ہاے ہاے، دُکانن پٮ۪ٹھ۔ اگر أسۍ سکوٗلن گٔیے، أسۍ بیٖٹھۍ دُکانن پٮ۪ٹھ۔ أسۍ بیٖٹھۍ ڈُنہِ کُلیو تٔلۍ کِنۍ، بس کرِ تتے مُلاقات اکھ أکِس سۭتۍ۔ دپان، اَجو، یہِ کرِ انصاف جہاں ہوتا ہے نا، وہاں مڑوا اور چھاتر میں کوئی فرق نہیں۔ اور ییٚتٮ۪تھ نہٕ انصاف آسہِ، تتہِ چھُ غنیَس تہٕ شفیعس فرق آسان۔ اگر أسۍ وۄنۍ چاہان چھِ برونٛٹھ پرُن، جمعہ بھی ہے، اس بابرکت دن میں ہم نے آپ کے بیچ میں ملاقات کی، 100 لوگ جمع ہوئے، اور یاد رکھنا، خدا کی قسم کھا کے کہتا ہوں، اتنی خوشی لے کر جاؤں گا یہاں سے۔ مگر اکھ چیٖز وَن مےٚ، اَکُے نفر جوڑِن دۄہَس، بیٚیہِ مہٕ ؤنِو، یہِ چھُ کٹر این سی وول، کانٛہہ کٹر چھُو نہٕ۔ یِم چھِو سٲری پھٕٹمٕتۍ بِچٲرۍ۔ یِم چھِو سٲری، یِم چھِو، آ، وۄنۍ کانٛہہ اَتہِ تہِ لڑایہِ آسان دِنٕے۔ یِم چھِنہٕ پانہٕ ؤنۍ ہٮ۪کان جُڑِتھ، یِم کیٛاہ جُڑایہِ اَسہِ؟ اسی لیے اٹھو، جاؤ ہر گاؤں میں، ہم بھی ہر گاؤں اور ہر پنچایت میں پہنچیں گے وقتاً فوقتاً۔ لیکن جب آپ کو یہ سوچ آئی کہ یہ بات سچ ہے کہ ظالم کو چن کر انصاف نہیں ہو سکتا، تو پھر اٹھو، جاؤ گلی گلی، محلے محلے میں۔ اسلٲمی تنظیٖمن چھُس بہٕ ونان، اسلٲمی تنظیٖم، یِم ہندوازمس منٛز مذہبی تنظیٖم چھِ، تِمن تہِ چھُس بہٕ ونان کہ مذہب نہیں سکھاتا آپس میں بیر رکھنا، ہمیں ایک ہونا پڑے گا۔ ییٚتہِ چھنہٕ خلافتٕچ، ییٚتہِ چھِ جمہوٗریتٕچ کتھ۔ اور ییٚتٮ۪تھ چھِ ووٹٕچ قۭمتھ، ییٚتہِ چھِ بٹہٕ سٕنٛز ویلیو تہِ سۄے، مُسلمان سٕنٛز تہِ، مظلوٗم سٕنٛز تہِ تہٕ ظٲلمہٕ سٕنٛز ووٹہٕ سٕنٛز تہِ۔ اور ییٚتہِ چھو ویلیو، ادھر گجر برادری کے پاس آئے، او یہ تم ہمارو ہے۔ کیا تمہارو ہے؟ کیا دیا تمہیں؟ ہاں؟ غربت کے علاوہ کیا دیا تمہیں؟ پریشانیوں کے علاوہ کیا دیا تمہیں؟ چند آپ میں سے اٹھا کر لوگوں کو پگڑی پہنا کر وہ تمہارے وفادار نہیں ہو سکتے۔ أسۍ چھِ چاہان کہ گجر کمیونٹی کا کوئی بندہ سامنے خود آئے، لیڈ کرے اور اس کے اوپر مسلط نہیں ہونا ہے۔ وہ بھی ایک مظلوم طبقہ ہے ہمارا، ہم نے ان کی طرف دیکھنا ہے، ہم نے ان کو اپنے گلے لگانا ہے۔ ہم سے گناہ ہوئے، ان کا اعتراف کر کے ان کو اپنے ساتھ چلانا ہے۔ ہم آگے بڑھیں گے، مل کر بڑھیں گے۔ مسلمان کو ہندو کو اون کرنا ہے، ہندو کو مسلمان کو اون کرنا ہے۔ ڈس اون کرو گے، کوئی پاس نہیں آئے گا۔ ہمیں مل کر جموں کشمیر کو بنانا ہے، مل کر کشتواڑ کو سجانا ہے، مل کر ہر انسان کو انصاف دلانا ہے۔ وۄنۍ اب وقت، کاش وقت ہوتا، یُس یہِ ڈوٚمب چھُنہ، یہِ ژھٕنہٕ ہا بہٕ چھٔلِتھ آز سارنٕے۔ پَنُن آس بہٕ گۄڈٕ واریاہ چھٔلِتھ، یَتھ چھُ واریاہ پٮ۪وان، اَوَے چھِ یَتھ پَتہٕ سٲری دَپان، ییٚمِس تہِ گژھِ یَتھ ڈوٚمبِس منٛز کینٛہہ نہٕ کینٛہہ۔ کَرورَن تہٕ لَچھَن منٛز ٲس، اگر مےٚ پارٹی آسہِ یِہٕنٛز جویِن کَرٕنۍ، وۄنۍ ییٚلہِ واتہِ وقت تہِ واتہِ، بہٕ وَنہٕ مےٚ کُس کُس واتہِ آو مےٚ نِش۔ ہر وقتہٕ گژھِ نہٕ ہر راز کھُلُن۔ بہٕ وَنہٕ مےٚ تۄہہِ وقتاً فوقتاً سٲری، مگر آپ سے یہی امید ہے کہ آپ ہمارا ساتھ دیں گے۔ یہاں پر نوجوان ہے اور میں سب سے زیادہ خوش ہوں کہ متین صاحب ہمارے مفتی صاحب ہیں۔ آز تام وٕچھ مےٚ دیندار طبقہٕ دَپان نہ حظ، اور حقیٖقتن منٛز کوٚرُکھ دیندار طبقس اَسہِ، ان کو ایلینیٹ کیا ہم نے، دَپان نہ یِم نہٕ، کیٛازِ؟ اگر یہ ممبر پہ چڑھ کے کہہ سکتے ہیں حق کیا ہے، یہ عوام کے بیچ میں جا سکتے ہیں، ان کا بھی جمہوری حق ہے۔ اور یہ خوشی ہے ہمیں کہ اس طرح کے عالم لوگ ہمارے محفلوں میں جڑ رہے ہیں، اور تبھی تو ہم سمجھ پائیں گے۔ ییٚتٮ۪تھ نہٕ مےٚ یی فرق، انصاف کیٛاہ گوٚو؟ بہٕ وَنہٕ مفتی صٲبَس، نہ حظ، مےٚ ؤنِو تُہۍ قرآنی حساب۔ اکھ پنڈت پکناوان، دَپان، وۄنۍ وَن سا ہندوازمس حساب کیٛاہ چھُ یَتھ؟ اَسہِ چھِ وَنان تِم لُکھ انصاف کیٛاہ گوٚو، یِمن نہٕ انصافٕچ ڈیفینیشن تہِ چھےٚ پتہ۔ ہیں؟ اس لیے آؤ مل کر اس چھاترو اور مغل میدان اور اس کشتواڑ کی بات کریں۔ مڑوا وارڈ 1 اتنا پسماندہ علاقہ ہے، بہٕ چھُس چاہان کہ چھاترو گژھِ وَنُن کہ تُہۍ کیٛازِ تھوٚو سون یہِ علاقہٕ پتھ، أسۍ گژھو آز مَڑِ تہٕ وارڈ 1 کٮ۪ن لُکن سۭتۍ کھڑا گژھو تِمن سۭتۍ۔ انصاف کسی قوم کو دلانا جنت کا ذریعہ بنے گا، یاد رکھنا۔ اور جنت کمانا چاہتے ہو، ظالموں کا ساتھ چھوڑ کے انصاف کی رسی کو پکڑ کے وہی جنت کی طرف جاتی ہے۔ کبھی بھی ظالم کی کوئی بھی دیوار ہو تو اس کو توڑ کر آپ کو جنت مل سکتا ہے، لیکن ظالموں کی گاڑی میں بیٹھ کر، اندھوں اور ظالموں کی گاڑیوں میں بیٹھ کر ایکسیڈنٹ ہوتے ہیں۔ ان گاڑیوں سے اتر کر ہم نے اب عام آدمی پارٹی کی گاڑی لگا دی ہے۔ گلی گلی، نگر نگر میں جا کر اس کا پرچار کرو۔ اور میں آپ کو پھر یہ کہتا ہوں، جس دن عام آدمی پارٹی بھاجپا کے ساتھ کسی بھی سرکار، کسی بھی جگہ پر، کسی بھی راجیہ میں سرکار بنائے گی، جذباتوں کی بات نہیں ہے یہ، ہزاروں کی تعداد میں تب تک عام آدمی پارٹی کے ساتھ لوگ جڑیں گے۔ شاید وہ میرے سیاسی کیریئر پہ بھی ایک داغ آ جائے گا، بولیں گے ترٛووُن پارٹی وہی، مگر اس بات سے میں پیچھے نہیں ہٹوں گا۔ جس دن ان کا الحاق بھارتیہ جنتا پارٹی کے ساتھ کسی بھی راجیہ میں ہوگا، ادا وۄنۍ جموں کشمیرس منٛز میرا ساتھ ان کے ساتھ نہیں رہے گا۔ اور میں لیکن یقین سے اور دعوے کے ساتھ کہتا ہوں کہ ہندوستان بھر میں ایک ہی پارٹی اس وقت ہے، یُس وٕنکیٚنس بھاجپاہس خلاف لڑان چھِ۔ کانگریس ناو لٔگۍ ڈُبان، پانٛژن سٹیٹن منٛز آیا 20 سیٹ ٹوٹل، پانٛژن سٹیٹن منٛز۔ تہٕ جموں کشمیرس منٛز کھٔتۍ مٕتۍ ذمہ اَسہِ۔ اس لیے آؤ مل کر عہد کریں، ہم نیا جموں کشمیر بنائیں گے، لیکن بھاجپا کا نیا جموں کشمیر ہمیں تسلیم نہ تھا، ہے، نہ ہے اور نہ رہے گا۔ اور بہٕ وَنہٕ بیٚیہِ، جتنا یہ آپ کو اکسانے کی کوشش کریں گے، ڈرانے کی کوشش کریں گے، ہمت توڑنے کی کوشش کریں گے، جھوٹ افواہیں پھیلانے کی کوشش کریں گے، آڈیو فونس پٮ۪ٹھ ٲسۍزیو تھاوان احتیاط، یِم چھِو نمروٗد تہٕ فرعونن ہٕنٛدۍ تِم ذٔریعہٕ کینٛہہ بناوان اور یِم چھِو فون ریکارڈنگ کران، پتہٕ چھِ اَپزُے وائرل کران۔ اور آپ کے پاس سر پہ ٹوپی ہوگی اور یہ عزت کا ہی ایک نشان ہے، کوئی بے عزتی کا نشان نہیں ہے۔ آؤ مل کر ہم آگے بڑھیں۔ انہی الفاظ کے ساتھ آپ سے رخصت ہونا چاہوں گا۔ بہت ابھی شاید لاوا پھٹا ہی نہیں، خیر، لیکن پھٹے گا، اب آگے آتے رہیں گے۔ تہٕ لیکن محنت چھو تۄہہِ کَرٕنۍ، ہر جایہِ وٲتۍزیو، ہر گامَس وٲتۍزیو، ہر شہرَس وٲتۍزیو اور یاد تھٲیزیو، ایک بندہ اس عہد کے ساتھ نکلا مڑوا سے، تہٕ مےٚ ہار نہٕ، بیٚیہِ چھُنہٕ رۄپَے اَکھ تہِ خرچٲمٕژ۔ مےٚ چھُ صرف بَتہٕ چاے پنٛنہِ یَتھ تنخواہہِ پٮ۪ٹھ تہِ پوٚگان۔ شُکُر چھُ گَرِ چھِ آباد، اللہ کا فضل ہے۔ تہٕ بہٕ چھُس اَصٕل پٲٹھۍ بَتہٕ وَتہٕ چھُس بہٕ کھٮ۪وان اَصٕل پٲٹھۍ، تَتھ تھاوو نہٕ أسۍ کٔمیا ؤمیا، مگر حقُک، حرام رِستہٕ کباب کھٮ۪مو نہٕ أسۍ۔ اور انشاء اللہ تعالیٰ ہر جگہ ہم پہنچیں گے، مگر محنت کٔرۍزیو تِتھ کٔنۍ دن اور رات ایک کر کے۔ یاد رکھنا۔